اَہن ژےٚ نہٕ ییٚلہِ پوٚرتھٕے، ژٕ نہٕ ییٚلہِ زانو یہِ تلمُذ گوٚکھ تٔہی کران، ژےٚ نہٕ ییٚلہِ پنٕنۍ سیٖرت پٔرتھٕے، ژےٚ نہٕ ییٚلہِ پنٕنۍ تاریٖخ پٔرتھٕے، ژےٚ نہٕ ییٚلہِ صحابہٕ صٲبن ہٕنٛز سیٖرت پٔرتھٕے، ژےٚ ہیٚکی کانٛہہ تہِ دھوکہٕ، ژٕ ہیٚککھ کُنہِ تہِ جایہِ ایکسپلایٹ گٔژھِتھ، کیازِ ژٕ چھُکھ نہٕ پرن والٮ۪ن اندر، ژٕ چھُکھ نہٕ پانہٕ ہیٚچھن والٮ۪ن اندر، ژےٚ تھووُتھ صرف بوزنس تام محدوٗد۔ ژٕ چھُکھ برانڈڈ پلو لاگنہٕ خٲطرٕ تیار، مگر بخاری، مسلم، ترمذی، ابو داؤدُک تعارف حٲصِل کرنہٕ خٲطرٕ چھُکھ نہٕ تیار۔ ون تہٕ، ژےٚ چھتھا تاریخٕچ کانٛہہ معتمد کتاب مطالعہ؟ ون، کٔمِس نِش چھُتھ ژےٚ زانٛہہ خلفائے راشدینن ہُنٛد تعارف بوٗزمُت؟ بوٗزمُت چھُتھا؟ آمُت چھُکھا کٲنٛسہِ مولوی صٲبس نِش؟ مےٚ ون تہٕ خلفائے راشدینن ہُنٛد تعارف۔ حضرت علی رضی اللہ تعالیٰ عنہس ووٚنُکھ نہٕ یُتُے یوت کینٛہہ، ترمذی، بخاری کہِ حوالہٕ براء بن عازب رضی اللہ تعالیٰ عنہ کرن بیان، "انت منی وانا منک"، اے علی، ژٕ چھُکھ مےٚ منٛز، بہٕ چھُس ژےٚ منٛز۔ غور کٔرِو، "انت منی وانا"، یہِ حدیث تھٲیِو زبٲنی یاد، ژٕ چھُکھ مےٚ منٛز، بہٕ چھُس۔ ییٚلہِ ژٕ یہِ حدیث چھُکھ بوزان، دپان چھی، کٲنٛسہِ چھُکھا یِژھ فضیلت دِژمٕژ؟ ژٕ چھُکھ دپان، نہ سا پوٚزُے چھُ، یہِ نے ووٚنُے زانٛہہ مولوی صٲبن، "انت منی وانا منک"۔ أمِس چھُ شک، یہِ ووٚنُکھ حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدسٕے یوت شانس اندر۔ اتھ کیٛاہ چھِ ونان شرعی اصطلاحس منٛز؟ یہِ گوٚو ییٚمِس سۭتۍ گہرٕ محبت، مودت تہٕ تعلق آسہِ، ییٚلہِ تٔمِس سۭتۍ چھُ اظہار یِوان کرنہٕ۔ ییٚلہِ زٕ دوس قریب آسن، تھوڑا کٔرۍزیو غور، سُہ کیٛاہ ونان؟ دپان، اسہِ ما حظ ووٚن دوس، أسۍ گٔے دو جسم ایک، دو جسم۔ یِم چھا زٕ جسم وۄنۍ؟ یِم چھا اکوے جان کِنہٕ زٕ جان؟ مگر یہِ چھُ یِمن محبت پانہٕ ؤنۍ۔ یِم چھِ دپان، اسہِ ٲسۍ نہٕ زٕ گٔنٛزراوان۔ یہِ چھُ محبتُک اظہار، یہِ چھُ مودتُک اظہار، یہِ چھُ تعلقاتن ہُنٛد اظہار۔ امہِ سۭتۍ چھنہٕ خلافت گژھان ثٲبت۔ اگر امہِ سۭتۍ خلافت ثٲبت گژھِ، تیٚلہِ چھُ سیدنا جلیبیب، سٲری پٔرِو رضی اللہ تعالیٰ، مسلم شریف کہِ حوالہٕ، أکِس غزوس منٛز ییٚلہِ أمۍ ستھ دشمن وصلِ جہنم واتنٲے، فرموو جلیبیب، "هذا منی وانا منہ، هذا منی وانا منہ"۔ جلیبیب گوٚو مےٚ منٛز، بہٕ گوس أمِس منٛز۔ اگر امہِ سۭتۍ خلافت آسہِ ثٲبت گژھان، تیٚلہِ کُس گوٚژھ خلیفہ آسُن؟ جلیبیب۔ "هذا منی وانا منہ"، جلیبیب گوٚو مےٚ منٛز، بہٕ گوس أمِس منٛز۔ أمۍ کوٚر سٮ۪ٹھاہ خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس سۭتۍ چھُ سٮ۪ٹھاہ محبت کران محمد رسول اللہ۔ یی ووٚنُکھ، "حسین منی وانا منہ"، حسین گوٚو مےٚ منٛز، بہٕ گوس حسینس منٛز، حسین گوٚو میون، بہٕ گوس حسین سُنٛد، رضی اللہ تعالیٰ عنہ۔ امہِ سۭتۍ کیٛاہ فکرِ گژھان؟ حسین تہِ اوس ٹوٹھ، علی المرتضیٰ تہِ اوس ٹوٹھ، جلیبیب تہِ اوس ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر خلیفہ چھُ بلا فصل کُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ حضرت علی یس ٲسۍ نو نکاح۔ کٔژ نکاح؟ پننِس پانس سۭتۍ کٔرۍ زِ غور، ژےٚ آسی نہٕ یہِ تہِ پتہ أمِس چھُ دوٚیِم نکاح، ژےٚ آسی پتہ أمِس چھُ اکوے نکاح، سُہ گوٚو فاطمتس۔ أمِس کٔژ نکاح چھِ؟ نو نکاح۔ بیٚیہِ چھِ 27 بچہِ۔ ژےٚ چھُے دۄن ہُنٛد تعارُف، چھُے نا؟ اکھ گٔے زٕ لڑکہٕ، بیٚیہِ اکھ۔ أمِس کٔژ اولاد ٲسۍ؟ 27 اولاد۔ نکاح کٔژ ٲسِس؟ نکاح ٲسۍ أمِس نو۔ 27 اولادن منٛز ٲسۍ 17 نیٚچی، 10 آسہٕ کورِ۔ 10 آسہٕ۔ اکھ کوٗر ٲس اُمہِ کلثوم، تٔمِس کوٚرُکھ خانٛدر فاروق اعظمس سۭتۍ رضی اللہ تعالیٰ۔ اکھ نیٚچوٗ اوس محمد بن حنفیہ، سٲری پٔرِو رحمت اللہ۔ یہِ اوس کٔمۍ سٕنٛدِ بطنہِ؟ تٔمِس اوس ناو خولہ۔ کیٛاہ اوسُس ناو؟ خولہ۔ أمۍ سٕنٛدِ بطنہٕ اوس محمد ناوُک یہِ نیٚچوٗ، ییٚمِس مشہوٗر چھُ محمد بن حنفیہ رحمت اللہ۔ دپان، مےٚ پرُژھ اکہِ دۄہ پننِس مٲلِس۔ مول کُس چھُ؟ حضرت علی المرتضیٰ۔ قلت لأبي أي الناس خير بعد رسول الله صلى الله عليه وسلم۔ اگر نہٕ امہِ پتہٕ تہِ سُنی گژھِ بیدار، بہٕ کیٛاہ کرس؟ اگر نہٕ امہِ پتہٕ تہِ اہل سنت والجماعتس کتھ ترِ فکرِ تہٕ بہٕ کیٛاہ کرس؟ اگر امہِ پتہٕ تہِ ژٕ گژھکھ، اللہ بچٲیِن، پننہِ ٹریکہٕ نِش ڈیویٹ تہٕ بہٕ کیٛاہ کرے؟ دپان، مےٚ پرُژھ پننِس مٲلِس، مول کُس چھُ؟ علی المرتضیٰ رضی اللہ تعالیٰ عنہ، أي الناس خير بعد رسول الله صلى الله عليه وسلم۔ مےٚ وَن تہٕ رسول اللہ صلی اللہ علیہ وسلمن پتہٕ کُس چھُ ساروٕے کھۄتہٕ افضل انسان، بہتر انسان؟ قال أبو بكر۔ یہِ کُس چھُس ونان؟ علی المرتضیٰ۔ رسول اللہ صلی اللہ علیہ وسلمن پتہٕ چھُ ساروٕے کھۄتہٕ افضل ابا بکر صدیق رضی اللہ تعالیٰ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. ومن يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار، تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے خدا تو شفا دے، میں بیمار ہوں، ایک اجڑا ہوا میں گناہگار ہوں۔ اے خدا تو شفا دے، میں بیمار ہوں، ایک اجڑا ہوا میں گناہگار ہوں۔ درد جاتا نہیں، چین آتا نہیں، درد جاتا نہیں، چین آتا نہیں، درد سے چور ہوں اور لاچار ہوں، درد سے چور ہوں اور لاچار ہوں، ایک اجڑا ہوا میں گناہگار ہوں۔ جسم تڑپا ہوا، روح بے چین ہوں، جسم تڑپا ہوا، روح بے چین ہوں، میں مصائب میں مولا گرفتار ہوں، میں مصائب میں مولا گرفتار ہوں، ایک اجڑا ہوا میں گناہگار ہوں۔ تیری رحمت سے مایوس لیکن نہیں، تیری رحمت سے مایوس لیکن نہیں، تیری رحمت کا مولا طلبگار ہوں، تیری رحمت کا مولا طلبگار ہوں، ایک اجڑا ہوا میں گناہگار ہوں۔ تو کرم کر دے مالک میں عاصی ہوں پر، تو کرم کر دے مالک میں عاصی ہوں پر، ایک بھکھاری تیرا اور ہوں بے درد ہوں، ایک بھکھاری تیرا اور ہوں بے درد ہوں۔ اے خدا تو شفا دے میں بیمار ہوں۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس، وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ فضل و احسان سۭتۍ چھِ أسۍ تِمن خوش قسمتن منٛز یِمن رب جلیلن پنُن فضل و کرم شامل حال تھٲیِتھ سُہ دین مبین کوٚر عطا، یُس دین مکمل، مدلل، مفصل چھُ ہر لحاظ انسانیت خٲطرٕ۔ سُہ رہبر اعظم صلی اللہ علیہ وسلم سوٗز یِمو اسہِ تام یہِ کامل دیٖن من و عن تِتھے پٲٹھۍ واتنوو، یِتھ پٲٹھۍ یہِ نٲدِل آو کرنہٕ رب جلیل سٕنٛدِ طرفہٕ۔ بیٛاکھ خوش قسمتی، یتھ امتس یہِ دیٖن یِمو بلا واسطہ ہیوٚچھ، ڈائریکٹلی ہیوٚچھ نبی رحمتن نِش صلی اللہ علیہ وسلم، سۄ جماعت گٔے امانت دٲری سان یہِ دیٖن مبیٖن پانہٕ اپناوان، پانہٕ عملاوان، اور یہِ دیٖن گٔے کُنہِ مداخلت بغٲر، کُنہِ ملاوٹ بغٲر، کُنہِ نقص بغٲر، کُنہِ غلو بغٲر برابر متواترن انسانیتس تام واتناوان۔ یِمن أسۍ ونان چھِ والسابقون الاولون من المہاجرین والانصار، اور بیٛاکھ جماعت والذین اتبعوہم بإحسان، ییٚمہِ دیٖنٕچ حق ادائیگی روزن تِم کرن یِم یِہنٛدِس مشنس پٮ۪ٹھ چھِ برابر قائم و دائم۔ اسہِ تہِ تھٲیِن یِمنٕے خوش بختن سۭتۍ پروردگار، اسہِ تہِ تُلِن یِمنٕے قسمت والٮ۪ن سۭتۍ پروردگار، اسہِ تہِ تھٲیِن أتھۍ منہجس پٮ۪ٹھ قائم و دائم پروردگار۔ آمین یا رب العالمین۔ یِمنٕے نفوس قدسین منٛز چھِ اکھ عظیم شخصیت، ییٚمِس ونان چھِ داماد رسول صلی اللہ علیہ وسلم، ییٚمِس ونان چھِ ابن عم النبی صلی اللہ علیہ وسلم، یعنی پِتُر برادر، ییٚمِس ونان چھِ خلیفہ چہارم، ییٚمِس کنیت عظیم ابو تراب، یُس عشرہ مبشرہن منٛز اکھ نمایاں ناو، یُس اہل بیتن منٛز اکھ عظیم کردار، یُس خلفائے راشدینن منٛز اکھ اعلیٰ کردار۔ سٲنۍ مراد چھِ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اگرچہ أسۍ تتھ منہجس سۭتۍ چھِ وابستہٕ، یتھ منہجس اندر غلو کرنس چھُنہٕ اجازت، نہ افراطُک اجازت، نہ تفریطُک اجازت۔ اسہِ چھُ سُہ مرشد کامل، اسہِ چھُ سُہ رہبر اعظم صلی اللہ علیہ وسلم، یِمو پننِس امتس کٔر باوت۔ سنن نسائی کہِ حوالہٕ، سنن ابن ماجہ کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، بروایت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، ایاکم والغلو فی الدین، میانیو امتیو، بہٕ چھُسو تۄہہِ تاکیدی طور رُکاونہِ آمُت، دیٖنس منٛز کٔرزیو نہٕ غلو۔ غلو کیٛاہ گوٚو؟ زیادتی۔ غلو کیٛاہ گوٚو؟ یُتھ نہٕ مذہبی شخصیات، خصوصاً حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس متعلق افراطٕکۍ شکار گٔژھِو، غلو ہٕکۍ شکار گٔژھِو۔ غلو کیٛاہ گٔے؟ مبالغہ آرٲیی۔ غلو کیٛاہ گوٚو؟ حد اعتدال نِش تجاوز کرُن اور اکھ انسان انسٲنی حدودو نٮ۪بر کٔڑِتھ یہِ ما فوق الفطرہ دیُن قرار، یہِ الوہیت کِس درجس تام واتناوُن۔ یِم اوصاف رب کائناتس تِم کٲنٛسہِ مذہبی شخصیتس کُن منسوب کرٕنۍ، اتھ چھِ دینی اصطلاحس منٛز ونان غلو فی الدین۔ فرمان، ایاکم والغلو فی الدین، خبردار، بہٕ آسیو تۄہہِ رہبر کامل صلی اللہ علیہ وسلم ٲسِتھ رُکاونہِ، غلو کٔرزیو نہٕ کٲنٛسہِ ہٕنٛدِس بارس منٛز۔ کیازِ حض؟ فانما هلك من كان قبلكم بالغلو في الدين۔ یِم اسہِ برونٛہہ امم آیہِ، تِہنٛدِ ہلاکتُک اکھ سبب چھُ، تِمو کوٚر مذہبی شخصیاتن متعلق پنُن پان اعتدال نِش بعید پیش، زیادتی منٛز پیش، مبالغہ آرٲیی منٛز پیش۔ تِمو بنوو عیسیٰ علیہ السلام ابن اللہ، تِمو بنوو عزیر علیہ السلام ابن اللہ، تِمو ووٚن مریم علیہ السلام چھِ ترٛیٚیو منٛز اکھ۔ تِمو کٔرۍ مذہبی شخصیاتن متعلق پنٕنۍ پان زیادتی منٛز پیش۔ نتیجہ درٛاو، تِم مٹٲے رویہِ زمینس پٮ۪ٹھ رب کائناتن، تِم کٔرۍ ہلاک رب کائناتن۔ بہٕ چھُسو اوے پننِس امتس آمُت رُکاونہِ۔ مےٚ ووٚنمو، فآت كل ذي حق حقه۔ حقہ، یُس ییٚمیُک ڈِزٔرو، یُس ییٚمیُک حقدار، تٔمِس دیٖزیو پنُن حق برابر۔ نہ چھۄنِرٲوزیو حق، نہ ہُررٲوزیو حق۔ تُہۍ روٗزیو کتھ پٮ۪ٹھ؟ بیلنسڈ کریکٹرس پٮ۪ٹھ۔ تُہۍ روٗزیو پنُن پان دِوان امت وسط پیش کٔرِتھ۔ میٲنِس ذاتِ مبارکہس متعلق تہِ تھٲوزیو یاد، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریف کہِ حوالہٕ 3445 حدیث نمبر۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، لا تطرونی کما اطرت النصاریٰ عیسیٰ ابن مریم۔ یِتھ نا میانیو اُمتیو مےٚ تہِ بڑٲیِو، یِتھ نا مےٚ تہِ تُہۍ تمہِ منٛز نٮ۪بر کٔڑِو یُس مقام تہٕ وقار مےٚ ربن عطا چھُ کوٚرمُت، یِتھ نہٕ میٲنِس ذاتِ اقدسس متعلق تہِ غلوہس کٲم، مےٚ بڑٲوزیو نہٕ پننہِ درجہِ علاوٕ، یِتھ پٲٹھۍ بڑوو عیسایو حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ مےٚ متعلق کیٛاہ تھٲوزیو اعتقاد؟ فإنما أنا عبد الله ورسوله۔ مےٚ متعلق تھٲوزیو اعتقاد، بہٕ چھُسو تسُنٛد بندے خاص، بیٚیہِ چھُسو تسُنٛد رسول خاص صلی اللہ علیہ وسلم۔ بہٕ چھُسو اکھ بندے خاص، بیٚیہِ چھُسو بہٕ رسولن ہُنٛد سردار علیہم الصلوۃ والسلام۔ لہذا ییٚلہِ تُہۍ حضرت علی سٕنٛز سیرت تہٕ کردار بوٗزِو، تیٚلہِ تھٲوزیو گۄڈٕنیتھ یہِ یاد، شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، منہاج السنہ کہِ حوالہٕ کرن بیان، وَأَمَّا الْغَالِيَةُ فِي عَلِيٍّ، وَأَمَّا الْغَالِيَةُ فِي عَلِيٍّ، یِم غالی بنے۔ غالی کیٛاہ گوٚو؟ یِمو سُہ پننہِ شخصیت نِش واریاہ تھوٚد کوٚر پیش، یِمو سُہ کوٚت تام واتنوو؟ الوہیت کِس درجس تام۔ کوٚت تام واتنووُکھ؟ الوہیت کِس درجس تام۔ فقد اتفق الصحابة وسائر المسلمين على كفرهم۔ یہِ کُس لیکھان؟ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ۔ یِمو حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس شانس منٛز کوٚر غلو، فرماوان، سٲری صحابہ بیٚیہِ سٲری مسلمان چھِ تِہنٛدِس کٲفر آسنس پٮ۪ٹھ تھاوان اتفاق۔ تِمو کوٚر کفر۔ تِمو کیٛاہ کوٚر؟ وَكَفَّرَهُمْ عَلِيُّ بْنُ أَبِي طَالِبٍ۔ تِمن دیُت حکمِ کفر پانہٕ کٔمۍ؟ حضرت علی بن ابی طالب رضی اللہ تعالیٰ عنہ نفسہ، پننہِ پانہٕ۔ وَحَرَّقَهُمْ بِالنَّارِ۔ سیرت چھُو تُہۍ بوزان۔ اکھ جماعت کوٚر زالنُک حکم حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ تِمو زٲج اکھ جماعت۔ اگرچہ تٔمِس ابن عباسن کوٚر اعتراض، فرمونس، نارُک سزا ہیٚکہِ نہٕ انسان دِتھ۔ تۄہہِ کٔروٕ یہِ زیادتی، تۄہہِ زٲلوٕ یِم نارس اندر۔ یہِ فٲصلہٕ چھُے نہٕ باقٕے یار تسلیٖم کران، مگر تٔمۍ کیٛازِ زٲلۍ تِم؟ تِم ٲسۍ ونان حضرت علی چھُ الوہیت کِس درجس پٮ۪ٹھ فائز۔ تِمن دیُت حکمِ کفر پننہِ زبٲنۍ کٔمۍ؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہن۔ بیٚیہِ کیٛاہ کوٚرنکھ کٲم؟ وَحَرَّقَهُمْ بِالنَّارِ، بیٚیہِ زٲلِن کتھ منٛز؟ نارس منٛز۔ ییٚلہِ تُہۍ سیرت تہٕ عظمت تہٕ کردار کٔرِو بیان، تیٚلہِ کٔرۍزیو صحیح احادیثو سۭتۍ بیان، تیٚلہِ کٔرۍزیو قرآنی آیاتو سۭتۍ بیان، کیازِ یۄس یِہٕنٛز اصل فضیلت چھِ، سۄ چھِ واریاہ تھٔز، واریاہ عظیٖم، واریاہ اعلیٰ، واریاہ زیادٕ۔ کتاب و سنت کہِ حوالہٕ سورہ حج آیت نمبر 19، سورہ حج آیت نمبر 19، فرمان، هَذَانِ، یِم زٕ جمٲژ، هَذَانِ خَصْمَانِ اخْتَصَمُوا فِي رَبِّهِمْ، زٕ جمٲژ یِم لڑنہِ درٛایہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اکھ ٲس یِمو منٛز توحید پسند جماعت، بیاکھ ٲس توحیدس خلاف۔ اکھ ٲس رب العالمین سٕنٛدِس دیٖنس خلاف، بیاکھ ٲس رب العالمین سٕنٛز دیٖن سربلند کرنہٕ خٲطرٕ۔ رب فرماوان، یِم درٛایہِ زٕ جمٲژ، یِمن دۄن جمٲژن کٔر پروردگارن تفریق۔ اکھ چھِ میٲنۍ جماعت، بیاکھ چھِ ابلیس سٕنٛز جماعت۔ اکھ چھِ رحمان پروردگار سٕنٛز جماعت، بیاکھ چھِ شیطان سٕنٛز جماعت۔ یِم رب العالمینن پانس کُن کٔرۍ منسوب، تِمن منٛز چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ بدرس متعلق۔ بدر کتھ منٛز آو لڑنہٕ؟ 2 ہجری منٛز۔ کتھ ہجری منٛز؟ 2 ہجری اندر۔ اکہِ طرفہٕ ترووُکھ حضرت علی رضی اللہ تعالیٰ عنہ، حضرت حمزہ رضی اللہ تعالیٰ عنہ، بیٚیہِ عبیدہ بن حارث رضی اللہ تعالیٰ عنہ۔ کافرو کٔرۍ بٔڑۍ بہادُر ترٛےٚ کھڑا۔ دوٚپُن، چھُوا کانٛہہ مُسلمانو منٛز یِمن سۭتۍ لڑٲے کرن وول، یِمن سۭتۍ مقابلہٕ کرن وول؟ اکھ اوس شیبہ بن ربیعہ، بیٚیہِ اوس عقبہ، بیٚیہِ اوس ولید بن عقبہ۔ یِم ٲسۍ کٲفرن ہٕنٛدۍ ترٛےٚ بہادُر۔ یِمو دوٚپ، مُسلمان کتہِ چھِ تیوٗت طاقت تھاوان، یِم ہیٚکن یِمن ترٛٮ۪ن بہادُرن سۭتۍ لڑٲے؟ مگر ترٛٮ۪شوَے رشتہٕ دار سوٗزِ پنٕنۍ محمد رسول اللہ صلی اللہ علیہ۔ گۄڈٕنیُک رشتہٕ دار سوٗزُکھ پنُن زامتُر تہٕ پنُن پِتُر بوے حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ دوٚیِم رشتہٕ دار سوٗزُکھ پنُن پِتٕر حضرت حمزہ رضی اللہ تعالیٰ عنہ۔ ترٛیٚیِم رشتہٕ دار سوٗزُکھ عبیدہ بن حارث رضی اللہ تعالیٰ عنہ۔ یِمو ترٛٮ۪شوَے رشتہٕ دارو کٔرۍ یِم ترٛٮ۪شوَے بہادُر قتل، اور مُسلمان گٔے حوصلہٕ لبن، مُسلمانن گٔے ہمت، مُسلمانن گوٚو جرأت عطا۔ ییٚمہِ ساتہٕ یِمو ترٛیٚیو گۄڈٕنیتھ پنُن بہادُرانہٕ کردار تہٕ گُفتار ہوو، یِمن دۄن جمٲژن کٔر تعریف پروردگارن، ہذان، یِم چھو زٕ جمٲژ، مگر اکھ جماعت چھو یِمن رب العالمین چھُ تعریف کران، تِمن منٛز چھُ گۄڈٕنیُک ناو حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ ربا، ژےٚ کیازِ کٔرِتھ أمِس تعریف؟ مفسرین لیکھن، یہِ درٛاو توحیدٕچ علم بلند کرنہٕ خٲطرٕ۔ أمِس اوس غرض، یہِ شرک گوٚژھ گژھُن ملیا میٹ، کائناتس منٛز گوٚژھ بول بالا گژھُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ ییٚمِس حضرت علیس سۭتۍ محبت، اسہِ چھُ انشاءاللہ، اسہِ چھُ اہلِ بیتن سۭتۍ واریاہ محبت۔ اسہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ اولادو کھۄتہٕ ٹوٹھ، اہل و عیال کھۄتہٕ ٹوٹھ، رشتہٕ دارو کھۄتہٕ ٹوٹھ۔ مگر مشن کیٛاہ دیُتُس ربِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن؟ مسلم، کتاب الجنائز۔ حضرت علی فرماوان پننِس یارس، یہِ چھُ تابعی، تُہۍ تھٲیزیو گوٚبرۍ میٲنۍ یاد، أمِس چھُ کنیت ابو الہیاج الاسدی رحمت اللہ۔ ابو الہیاجس ونان حضرت علی رضی اللہ تعالیٰ، أأبعثك على ما بعثني عليه رسول الله صلی اللہ علیہ وسلم۔ ابو الہیاج، سوزتھٕ بہٕ تتھ کامہِ، یتھ کامہِ بہٕ روانہٕ کوٚرُس پانہٕ پنٕنۍ ہیہرا بابن تہٕ پنٕنۍ پِتٕرۍ بٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کریا سۄ ڈیوٹی ژےٚ سپرد، یۄس ڈیوٹی مےٚ بخٕچ پننِس حیات مقدسس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرموس؟ أن لا تدع تمثالا إلا طمسته۔ ییٚتھس تہِ کانٛہہ بُت وٕچھکھ، مجسمہ وٕچھکھ، کانٛہہ تہِ زِہرو وٕچھکھ أمۍ سٕنٛز شکل آمٕژ بناونہٕ، یہِ بُت تہٕ یہِ مجسمہ ترٲوزٮ۪ن نہٕ چکنا چوٗر کرنہٕ بغٲر۔ نمبر 1، ولا قبرا مشرفا إلا سويته۔ اے علی رضی اللہ تعالیٰ عنہ، ییٚتھس تہِ قبر وٕچھکھ پۄختہٕ لُکو کٔرمٕژ، یہِ قبر کٔرزٮ۪ن زٔمیٖنس سۭتۍ برابر۔ کتھ سۭتۍ برابر؟ قبر تھٔز تھاوٕنۍ چھُے نہٕ پسند کران محمد رسول اللہ۔ یِم از حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِ محبتٕکۍ دم چھِ بران، تِم وٕچھتن تِم کوٗتاہ شرک چھِ کران، بدعت چھِ کران، ضلالت چھِ پھٔہلاوان، گمرٲہی چھِ پھٔہلاوان۔ تِم چھِ ونان حضرت علی چھُ اسہِ ٹوٹھ، مگر حضرت علیس چھِ بنان معبود بناون وٲلۍ، حضرت علیس چھِ بنان منٛگہٕ منٛگ کرن وٲلۍ، حضرت علیس چھِ بنان رضی اللہ عنہ نذر و نیاز چڑھاون وٲلۍ۔ ابو الہیاجس ونان حضرت علی رضی اللہ تعالیٰ عنہ، مےٚ کٔرٕے ذمہٕ دٲری عٲید محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس یہِ نہٕ پسند کران میٲنِس حیات مقدسس منٛز آسہِ مسلمانن ہٕنٛدِس قبرستانس منٛز کانٛہہ قبر اوٗنٹہٕ سٕنٛدِ پھیٚکہِ کھۄتہٕ تھٔز۔ زیادٕ کھۄتہٕ زیادٕ ہٮ۪کو، یوٗتاہ اوٗنٹس چھُ پھیوٚک، ییٖژاہ کنہِ رژھا تھٲیِتھ نِشانہٕ خٲطرٕ۔ پیوٗر چھنہٕ کتھٕے، تعمیٖر چھنہٕ کتھٕے۔ حضرت علی دپان، میون منہج چھُ، قبر گژھِ نہٕ آسٕنۍ زٔمیٖن کھۄتہٕ تھوٚد۔ اگر وٕچھِو کُنہِ جایہِ، مےٚ کٔر ذمہٕ دٲری عٲید محمد رسول اللہ صلی اللہ علیہ وسلم، یِم قبرٕ رلٲوۍزیو کتھ سۭتۍ؟ زٔمیٖنس سۭتۍ۔ ہیٚکیٛاہ از کانٛہہ حضرت علی رضی اللہ تعالیٰ عنہس سۭتۍ محبتٕکۍ دم برن وول یہِ واز پٔرِتھ تہٕ یہِ واز اپنٲیِتھ ہیٚکیٛاہ؟ تھر لگٮ۪س۔ دپن، یہِ واز پرنہٕ سۭتۍ گژھن مےٚ لُکھ ناراض۔ تھر لگٮ۪س۔ دپہِ، اتہِ گژھِ مےٚ شاید پنُن پان کمزور تہٕ نوتوان پیش۔ بنیٲدی طور چھُنہٕ یہِ محبت پسندیدٕ در دربارِ حضرت اللہ۔ محبت گوٚو سُہ، ییٚمِس سۭتۍ محبت آسہِ، تٔمۍ سُنٛد کردار تہٕ گُفتار گژھِ عملاونہٕ خٲطرٕ آسُن محبت کرن وول تیار۔ یِہے گٔے عظمت حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ غزوہ خیبر گوٚو 7 ہجری منٛز۔ کتھ ہجری منٛز؟ 7 ہجری اندر۔ مدینہ شریف نٮ۪بر پیوٚو مسلمانن نیرُن قریباً 150 کلومیٹر۔ کوٗتاہ؟ 150 کلومیٹر۔ مدینہ نٮ۪بر درٛاے یِم شمٲلی مغربس کُن۔ أکِس نخلستان جایہِ گوٚو یہِ خیبر۔ فرماوان، حرب و ضربُک سلسلہٕ چھُ جٲری۔ لڑٲے، پانہٕ ؤنۍ کتھ باتھ، یہِ چھِ جٲری، مگر مسلہٕ چھُنہٕ حل گژھان۔ کیازِ مسلمانن ٲسۍ ٲٹھ قلعہٕ کرٕنۍ فتح۔ کٔژ قلعہٕ؟ مگر اتھ لوٚگ واریاہ وقت۔ مسلمان چھِ حرب و ضرب جٲری تھٲوِتھ، لڑٲے جھگڑٕ چھُ جٲری، مگر کامیٲبی چھنہٕ میلان۔ یکدم آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یارو، تھکوا لڑان لڑان؟ یارو، سستی آیا لڑان لڑان؟ یارو، تۄہہِ گوٚوا واریاہ وقت اسلام چہِ سربلندی خٲطرٕ میدان عملس اندر؟ بوٗزِو خوشخبری، لأوتين هذه الراية غدا۔ یُس یہِ اسلامُک جنڈٕ چھُ، پگاہ دِمہو یہِ بہٕ أکۍ سٕنٛدِس اتھس منٛز۔ یُس یہِ اسلامُک جنڈٕ چھُ، یہِ دِمہو بہٕ پگاہ أکۍ سٕنٛدِس اتھس اندر۔ يفتح الله على يديه، ییٚمۍ سٕنٛدِ اتھٕ پروردگار دی پننہِ مدتہٕ سۭتۍ فتح۔ جنڈٕ اوس یہِ تٔمِس صاحبہٕ سٕنٛدِس اتھس اندر، مگر فتح دی أمۍ سٕنٛدسٕے اتھس منٛز جنڈٕ ٲسِتھ ذاتِ پاکہِ حضرت اللہ۔ دِکھ نا از عرب و عجم فتح، دِکھ نا از کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن تہِ سکوٗن تہٕ فتح۔ آمین یا رب العالمین۔ يحب الله ورسوله۔ ییٚمِس بہٕ پگاہ یہِ جنڈٕ دِمہو، یہِ چھُ محبت کران ربس سۭتۍ، یہِ چھُ محبت کران تسٕنٛدِس رسول صلی اللہ علیہ وسلم سۭتۍ۔ ويحبه الله ورسوله، أمِس چھُ ٹوٹھ تھاوان پروردگار، أمِس سۭتۍ چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ کوٚرُکھ نہٕ ناو اظہار، وُنہِ کٔرٕکھ فضیلت بیان۔ یہِ کٔمۍ سٕنٛز فضیلت؟ أمِس، ییٚمِس پگاہ کیٛاہ یی دِنہٕ؟ جنڈٕ۔ یُتھُے یہِ فضیلت کٔر أمۍ سٕنٛز بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فبات الناس يدوكون ليلتهم أيهم يؤتاها۔ راتس چھِ روزان مسلمان کتھٕ کران پانہٕ ؤنۍ، دپان، اما یہِ کُس خوش قسمت آ، اما یہِ کُس بختہٕ بوٚڑ آ، اما یہِ کُس مقدر وول آ، ییٚمِس پگاہ اسلٲمی جنڈٕ پِلنایہِ محمد رسول اللہ صلی اللہ علیہ۔ خلیفہ ثانی، تٔمِس کیٛاہ ناو؟ فاروق اعظم رضی، دوٚیِم خلیفہ۔ سُہ دپان، مےٚ چھُنہٕ زندگی منٛز زانٛہہ گوٚمُت طمع، مےٚ گوٚو زِچھر۔ یتھ زِچھرس پٮ۪ٹھ آز لڑٲے چھَنہ؟ چھَنہ؟ دپان، مےٚ چھُنہٕ زانٛہہ گوٚمُت طمع، مےٚ گوٚژھ آسُن زِچھر۔ مگر امہِ دۄہ روٗدُس راتس بیدار منگان، پروردگارا، پگاہ دیٖتن یہِ جنڈٕ میٲنسٕے اتھس منٛز محمد رسول اللہ صلی اللہ علیہ۔ فلما أصبح الناس غدوا على رسول الله صلى الله عليه وسلم كلهم يرجون أن يؤتاها۔ ہر ایک کو یہ امید حاصل تھی، جب صبح ہوئی تو ہر ایک کے دل میں یہی آرزو اور طمع تھا، یہی امنگ اور یہی امید جا اٹھی، جاگ اٹھی، یہ جھنڈٕ گوٚژھ میٲنسٕے اتھس منٛز دیُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ یژھان مے نتہٕ مے دی یہِ جھنڈٕ جناب محمد رسول اللہ۔ مگر فارسی پٲٹھۍ کیٛاہ چھِ ونان، تُہۍ تھٲیِو یاد، این سعادت بزور بازو نیست، تا نبخشند خدای بخشندہ۔ یہِ سعادت چھَنہٕ نرٮ۪و ہٕنٛدیو زورو حٲصِل گژھان، یہِ سعادت دِنہٕ وول چھُ پروردگار۔ صبح ییٚلہِ پھوٚل، پیغمبر کریم صلی اللہ علیہ وسلم اوٚن تشریف مبارک مجاہدن کُن، پننٮ۪ن ساتھین کُن، فرماوان چھِکھ، أین علی ابن ابی طالب؟ کتہِ چھُ میون داماد؟ کتہِ چھُ میون پِتُر بوے؟ کتہِ چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ؟ فقالوا یا رسول اللہ۔ یِم ٲسۍ ٹینٹس منٛز، خیمس منٛز۔ کتھ منٛز؟ عرض آو کرنہٕ، یشتکی عینیہ، تٔمِس چھے أچھ وٕنکیٚنس تکلیفس منٛز، یا رسول اللہ۔ تٔمِس چھے أچھن منٛز وٕنکیٚنس اوٚش وسان، بیٚیہِ أچھن دگ۔ یشتکی عینیہ، تٔمۍ سٕنٛز أچھ چھِ وٕنکیٚنس دردس منٛز، تکلیفس منٛز، اوٚش وسان تِمن۔ تٔمِس چھُنہٕ وٕنکیٚنس سیٚزر۔ یکدم کوٚر أکِس صحابیس حکم محمد رسول اللہ۔ تٔمِس اوس ناو سلمہ بن اکوع رضی اللہ تعالیٰ۔ فرمونس، ژٕ گژھ خیمس کُن، ٹینٹس کُن۔ دپُس، ناد چھُے دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانس سۭتۍ أنۍ زٮ۪ن، خیمس منٛز دیٖزٮ۪س نہٕ بیہنہٕ۔ ییٚلہِ حضرت علی آو رضی اللہ تعالیٰ عنہ، پنُن یہِ انگشت مبارک پننِس دہانِ مقدسس کُن نِوان محمد رسول اللہ۔ اتہِ کڑان لعابِ مبارک۔ کیٛاہ کران؟ لعابِ مبارک۔ چون تہٕ میون گوٚو لال، تہِ کیٛاہ گوٚو؟ لعابِ مبارک، لعابِ مبارک۔ یِم کڑان پننہِ دہانِ مقدس لعابِ مبارک، یِہوٚے متھان أچھن حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ فرماوان، ودعا لہ، اکھ موٚتھس لعابِ دہن، بیٚیہِ کوٚرُکھ رۄبس کُن زارٕ پار، میٲنِس گوٚبرس کر شفایہِ کاملہ عطا۔ از تہِ چھِ واریاہ جامع اہل حدیثس اندر نذرانہٕ گٔمٕتۍ سوزان، اڑٮ۪ن چھُ أچھن تکلیف، اڑٮ۪ن چھُ دِلن تکلیف، اڑٮ۪ن چھُ کمرن تکلیف، اڑٮ۪ن چھِ گرِکۍ بیمار، اڑٮ۪ن چھِ اولاد بیمار، اڑٮ۪ن چھِ پان بیمار۔ اے شفا سوزن والہِ، یِتھ پٲٹھۍ علی المرتضیٰ سٕنٛدِس حقس منٛز کوٚرُکھ دعا قبول، از کر سانٮ۪ن بیمارن تہِ شفا، از کر مرد بیمارن شفا، از کر مستورات بیمارن شفا، از کر یتھ مجلس منٛز یِم بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا۔ پروردگار، یِمن نہٕ کانٛہہ دروازٕ تراوان تِمن کر شفا۔ یِمن 10 10 ؤری، 15 15 ؤری ووت دوا کھٮ۪وان، وۄنۍ چھِ گرِکۍ تہِ گٔمٕتۍ بُتھِ پھِرۍ۔ پروردگارا، أنٛدرِمٮ۪ن مرضن کرُکھ أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کرُکھ نیٚبری شفا۔ پروردگارا، یِم اتھٕ دارنہٕ خٲطرٕ گٔمٕتۍ مجبوٗر، تِمن کر پانے چارٕ۔ از دِکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا، یوٚتام زِندٕ تھایکھ، پننہِ کۄٹھہِ تھٲیزِ، پننہِ گاشہِ تھٲیزِ۔ مول موج تہِ تھٲوزن پننہِ کۄٹھہِ پننہِ گاشہِ، بُزرگ تہِ تھٲوزکھ پننہِ کۄٹھہِ پننہِ گاشہِ، ونن والٮ۪ن تہِ کٔرزِ ٲخری وقتس تام پنٕنۍ دستگیری عطا، بوزن والٮ۪ن تہِ کٔرزِ پنُن رحم و کرم عطا۔ اسہِ دِ مُضر بٮ۪ماریو نِش نجات، اسہِ کر پانے پننہِ شفا خانہٕ منٛز شفا۔ آمین یا رب العالمین۔ فبرأ حتى كأن لم يكن به وجع۔ دپان دعا کرنٕچ ٲس تٲر، لابہِ مبارک ملنٕچ ٲس تٲر۔ دپان زن تہِ اوس نہٕ زانٛہہ میانیو أچھو کِنۍ تکلیفٕے پوٚکمُت۔ تمہِ انداز کوٚرُم شفا ذاتِ پاکہِ حضرت اللہ۔ فأعطاه الراية۔ فرموس، یہِ گوٚوُے اسلٲمی جنڈٕ، گژھ نیر، وٕنکیٚنس نیر ژٕ مٲدانس منٛز لڑنہٕ خٲطرٕ، فتح دی ضروٗر پروردگار۔ جنڈٕ روٚٹ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، فقال علي يا رسول الله أقاتلهم حتى يكونوا مثلنا۔ لڑٕ حض بہٕ یِمن سۭتۍ تیٚلہِ توٚتتھ تام، یوٚتتھ تام نہٕ یِم اسے ہی بنن، یوٚت تام نہٕ یِم تہِ کرن اقرار، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ علی گوٚبرا رضی اللہ تعالیٰ، جنڈٕ رٹ اتھس کیتھ تہٕ نیر، مگر قدم تُلزِ آہستہٕ آہستہٕ، قدم تُلزِ لوٚتۍ لوٚتۍ۔ ییٚلہِ واتکھ، گۄڈے کٔرزکھ نہٕ حملہٕ کینٛہہ۔ گۄڈٕ کیٛاہ کرِہکھ؟ ادعهم إلى الإسلام وأخبرهم بما يجب عليهم من حق الله فيه۔ گۄڈٕ دِزٮ۪کھ دعوت، بیٚیہِ تٲرزٮ۪کھ فکرِ اللہ تعالیٰ سٕنٛدۍ حقوٗق کیٛاہ چھُ، رب العالمینن کُس حق چھُ بندٕ ٲسِتھ تۄہہِ پٮ۪ٹھ وٲجِب کوٚرمُت پنُن۔ گۄڈٕ دِزٮ۪کھ دعوتِ اسلام۔ اگر مٲنِکھ، فٲیدٕ چھُے پانس۔ فٲیدٕ کیٛاہ چھُے؟ فوالله لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم۔ تلوار چلٲوزِ نہٕ گۄڈے کینٛہہ۔ اسلام چھُنہٕ مارنس زیادٕ خۄش گژھان، اسلام چھُنہٕ جھگڑس پسند کران، اسلام چھُنہٕ لڑٲے پسند کران۔ اسلام چھُ دپان یِم گٔژھۍ لڑایہِ بغٲر گژھٕنۍ مشرف بہ اسلام۔ اگر چانہِ ذٔریعہٕ أکسٕے بندس تہِ ہدایت کرِ پروردگار، سۄرخ ووٗنٛٹو کھۄتہٕ زیادٕ دولت زیٖنِتھ، اے علی المرتضیٰ رضی اللہ تعالیٰ۔ مگر تِمن اوس گمنڈ تہٕ تکبر، تِمو مٲنۍ نہٕ دعوت کینٛہہ۔ حضرت علیَن کوٚر حملہٕ، باقٕے سٲتھی ٲسۍ سۭتۍ۔ أکسٕے حملس منٛز کوٚر تیُتھ مدد پروردگارن، ٲٹھوَے قلعہٕ کٔرۍ فتح حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ تہٕ ناو پیوس تاریخس منٛز، یِمے گٔے فاتح خیبر۔ کیٛاہ گٔے؟ فاتح خیبر گٔے حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو 7 ہجری۔ ترتیب سان بوٗزِو۔ پتہٕ گٔے 9 ہجری۔ 9 ہجری منٛز گوٚو غزوہ تبوک۔ کیٛاہ گوٚو؟ اتھ غزوس چھِ ونان جیش العسرہ، جیش تنگی ہُنٛد جنگ۔ کیٛاہ تنگی ہُنٛد جنگ؟ اکہِ طرفہٕ ٲس پیٖکس پٮ۪ٹھ گرمی، بیٚیہِ طرفہٕ ٲس قحط سٲلی، بیٚیہِ طرفہٕ ٲسۍ مُسلمانن کھٔزٕر تیار۔ مگر روٗمین سۭتۍ پیوٚو، عیٖساین سۭتۍ پیوٚو جنگ کرُن۔ تِم ٲسۍ قریباً 1 لچھ اورٕ حملہٕ کرنہٕ خٲطرٕ۔ کۭتیاہ ٲسۍ؟ یورٕ ٲسۍ بمُشکل مُسلمان 10,000۔ کۭتیاہ ٲسۍ؟ 10,000۔ اتھ غزوس چھِ شریعتس منٛز ونان، اسلٲمی اصطلاحس منٛز ونان جیش العسرہ۔ تھوڑا کٔرۍزیو تُہۍ غور، یہِ چھُنہٕ ہنگہٕ منگہٕ ووتمُت کٔشیٖرِ تام، نہ چھُ ہنگہٕ منگہٕ یہِ وٕنکیٚنس fastest religion in the world۔ یہِ چھُنہٕ ہنگہٕ منگہٕ وٕنکیٚنس ساروٕے کھۄتہٕ تیز رفتار پھٔہلن وول دیٖن۔ امہِ خٲطرٕ چھُ قۄربٲنی سانٮ۪ن اسلافن ہٕنٛز۔ کھٔزٕر ٲسۍ تیار، بیٚیہِ ٲس قحط سٲلی، بیٚیہِ ٲس گرمی ہٕنٛز شدت۔ ییٚتہِ چھِ ونان، یتھ موسمس منٛز لُکن سحرس بِہتو درسِ قرآنس، شامن بِہتو درسِ قرآنس، بیہنہٕ خٲطرٕ چھا تیار؟ یک روز اجتماعس کٔژ نفر چھِ یِوان؟ گرٕ منٛز کٔژ یِوان؟ اوٚڑ کِنہٕ اکھ؟ اوٚڑ۔ مولوی صٲب، اوٚڑ کیازِ ووٚنُتھ؟ سوٗزُن کانٛہہ لۄکُٹ بچہ، دِ ژٕ تہِ نظرہ۔ وۄنۍ ووٚن مولوی صٲبن، دوٚپُن، سٲری ییٖزیو، سوٗزُن کانٛہہ لۄکُٹ بچہ۔ پانہٕ چھُ بیٚہوان کتھ منٛز؟ فینس تل کنۍ، کولرس تل کنۍ۔ یہِ چھُنہٕ اسلام خٲطرٕ عٲرقہٕ پھیوٚر تہِ کران برداشت۔ اگر ہمو تہِ آسہِ ہے یی ووٚنمُت، گرمی چھِ آز، بیٚیہِ حظ چھِ کھٔزٕر تیار۔ اگر ژوٗنٛٹھۍ سیزنس منٛز دٔچھِنۍ پوٗرِس، کھووُر پوٗرِس ونو، اگر یتھ اسلام آباد ضلعس ونو، ساؤتھس، نارتھس تہٕ سینٹرس ونو، ژوٗنٛٹھۍ سیزنس منٛز یک روز اجتماع کرو، دپن، ہے، واز تہِ گوٚوُے ژےٚ، تبلیغ تہِ گوٚوُے ژےٚ، جماعت تہِ گٔیی ژےٚ، دیٖن تہِ گوٚوُے ژےٚ، آز چھُ اَسہِ ؤریُک فصل جمع، آز ہٮ۪کوے نہٕ أسۍ ژوٗنٛٹھۍ برٲے ترٲیِتھ۔ غزوہ تبوک کِس موقعس پٮ۪ٹھ ووٚنا کٲنٛسہِ صحابین، ہتہٕ حظ ؤریِچ کمٲے چھم حٲصِل کرٕنۍ یا رسول اللہ صلی اللہ علیہ، ووٚنا کٲنٛسہِ؟ یہِ چھا گرِ بِہِتھ پوٚکمُت دیٖن؟ ژٕ آسہِ حظ گرِ موبایلس پٮ۪ٹھ کمنٹ کران، دپان آسکھ، ییٚمِس توٚگ نہٕ، ہُمِس توٚگ نہٕ، ہُمِس توٚگ نہٕ، اسلام خٲطرٕ دِکھ نہٕ جمعہ دۄہ 2 گھنٹہٕ قربٲنی، ہفتس منٛز دِکھ نہٕ اسلام خٲطرٕ اکھ دۄہ قربٲنی، یپٲرۍ دپکھ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یہِ چھا یِتھ پٲٹھۍ پکان؟ 9 ہجری چھِ۔ حضرت علی رضی اللہ تعالیٰ عنہس دوٚپُکھ، ژےٚ چھُے آز بِہُن مدیٖنس منٛزٕے۔ کتہِ چھُے بِہُن؟ ژےٚ چھُے نہٕ اسہِ سۭتۍ یُن کینٛہہ۔ ییٚتہِ چھِ بچہِ، بیٚیہِ چھِ مستوٗرات، بیٚیہِ چھِ بیمار۔ یِمن کرکھ رٲچھا، یِمن روزکھ نگران۔ أسۍ گژھو لڑنہِ، بیٚیہِ نیرکھ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت علی چھُ ونان رضی اللہ تعالیٰ، تۄہہِ کوٚروٕ حظ بہٕ مستوراتن منٛز شُمار، کمزورن منٛز شُمار؟ تُہۍ چھِو مےٚ دپان تُہۍ بِہِو مستوراتن رٲچھ، بہٕ کیازِ حظ نیرٕ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ فقال النبي صلى الله عليه وسلم: أما ترضى أن تكون مني، أن نكون مني؟ کیٛاہ سا ہے، ژےٚ چھے نا پسند میانہِ عزیزہ، میانہِ شفیقہ، ژٕ بنکھ بمنزلة هارون من موسى إلا أنه لا نبي بعدي۔ ژےٚ چھُے نا پسند ژٕ بنکھ مےٚ تیُتھُے یُتھ ہارون علیہ السلام اوس موسیٰ؟ یِتھ پٲٹھۍ تِمن دۄن کوہ طورس پٮ۪ٹھ گوٚو کُس؟ موسیٰ علیٰ نبینا علیہ الصلوۃ۔ قومس کُس روٗد رٲچھ؟ حضرت ہارون۔ یِتھ پٲٹھۍ ہارون علیہ السلامس کوٚر قومس منٛز تھاوُن پسند موسیٰ علیہ السلامن، تِتھے پٲٹھۍ چھُ تبوک کِس موقعس پٮ۪ٹھ پسند کران، زن تہِ چھُکھ ژٕ ہارون سٕنٛدِ بدل قومس وٕنکیٚس رٲچھ در۔ یِتھ پٲٹھۍ موسیٰ صٲبن تھوو رٲچھ ہارون علیہ السلام، تِتھے پٲٹھۍ چھُ ژےٚ نگران تھاوان تبوک کِس موقعس پٮ۪ٹھ محمد رسول اللہ۔ امہِ تل چھِ واریاہ مسلہٕ کڑان، دپان اوے چھِو أسۍ ونان یہِ چھُ گۄڈٕنیُک خلیفہٕ۔ کیازِ؟ پانس پتہٕ تھووُکھ کُس؟ رٲچھ کُس تھووُکھ پانس پتہٕ؟ حضرت۔ یکدم چھِ سٲنۍ جوان گژھان پٔتٕر۔ نہ سا پوٚزُے چھُ، یہِ نے ووٚنُے اسہِ سُنی مولویو زانٛہہ۔ یہِ ووٚن نہٕ اسہِ سُنی مولویو۔ ہے پوٚز ہسا چھُ، ہے خلیفہ بلا فصل چھُ کُس؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ وٕچھ حظ، 9 ہجری منٛز گوٚو تبوک، پانس پتہٕ تھووُکھ رٲچھ کُس؟ حضرت علی رضی اللہ تعالیٰ۔ یہِ چھَنہ نشٲنی؟ یِہوٚے ہسا چھُ یِمن پتہٕ خلیفہٕ، لہذا چھُکھ أمِس سۭتۍ نعوذ باللہ کیٛاہ کوٚرمُت؟ غصب کوٚرمُت، نعوذ باللہ من غضب اللہ۔ ییٚلہِ یہِ واز چھِ پران، اوٚش چھِ تراوان سُنی لڑکہٕ تہٕ تِم دپان، نہ سا یِمو سُنی مولویو تھوو اسہِ، تِمو ما پوٚرمُتُے بِچاریو۔ اکھ نابینا صحابی چھُ، تٔمِس چھُ ناو عبداللہ بن ام مکتوم۔ کیٛاہ چھُس ناو؟ عبداللہ بن ام مکتوم رضی اللہ۔ سُہ تھوو 13 موقعن پٮ۪ٹھ پانس پتہٕ مدینُک امام محمد رسول اللہ۔ کٔژن؟ ناو کیٛاہ چھُس؟ عبداللہ بن ام۔ ییٚلہِ امے سۭتۍ آسہِ ہا خلیفہٕ بنان، یہِ تھووُکھ اکہِ لٹہِ۔ عبداللہ بن ام مکتوم کٔژِ لٹہِ تھووُکھ؟ تیٚلہِ کٔمِس چھُ حق؟ کٔمِس سا حق؟ ییٚلہِ وۄنۍ یورٕ یہِ رٮ۪وایت وَنوس، نہ سا مےٚ نَے ٲس یہِ پَتہٕ۔ اَن ژےٚ نہٕ ییٚلہِ پوٚرتھٕے، ژٕ نہٕ ییٚلہِ زانو یہِ تلمُذ گوٚکھ تٔہٕے کران، ژےٚ نہٕ ییٚلہِ پنٕنۍ سیٖرت پٔرتھٕے، ژےٚ نہٕ ییٚلہِ پنٕنۍ تاریٖخ پٔرتھٕے، ژےٚ نہٕ ییٚلہِ صحابہٕ صٲبن ہٕنٛز سیٖرت پٔرتھٕے، ژےٚ ہیٚکی کانٛہہ تہِ دھوکہٕ۔ ژٕ ہیٚککھ کُنہِ تہِ جایہِ ایکسپلایٹ گٔژھِتھ، کیازِ ژٕ چھُکھ نہٕ پرن والٮ۪ن اندر، ژٕ چھُکھ نہٕ پانہٕ ہیٚچھن والٮ۪ن اندر، ژےٚ تھووُتھ صرف بوزنس تام محدوٗد۔ ژٕ چھُکھ برانڈڈ پلو لاگنہٕ خٲطرٕ تیار، مگر بخاری، مسلم، ترمذی، ابو داؤدُک تعارف حٲصِل کرنہٕ خٲطرٕ چھُکھ نہٕ تیار۔ ون تہٕ، ژےٚ چھتھا تاریخٕچ کانٛہہ معتمد کتاب مطالعہ؟ ون، کٔمِس نِش چھِ ژےٚ زانٛہہ خلفائے راشدینن ہُنٛد تعارف بوٗزمُت؟ بوٗزمُت چھُتھا؟ آمُت چھُکھا کٲنٛسہِ مولوی صٲبس نِش؟ مےٚ ون تہٕ خلفائے راشدینن ہُنٛد تعارف۔ حضرت علی رضی اللہ تعالیٰ عنہس ووٚنُکھ نہٕ یُتُے یوت کینٛہہ، ترمذی، بخاری کہِ حوالہٕ براء بن عازب رضی اللہ تعالیٰ عنہ کرن بیان، انت منی وانا منک۔ اے علی، ژٕ چھُکھ مےٚ منٛز، بہٕ چھُس ژےٚ منٛز۔ غور کٔرِو، انت منی وانا، یہِ حدیث تھٲیِو زبٲنی یاد۔ ژٕ چھُکھ مےٚ منٛز، بہٕ چھُس۔ ییٚلہِ ژٕ یہِ حدیث چھُکھ بوزان، دپان چھی، کٲنٛسہِ چھُکھا یِژھ فضیلت دِژمٕژ؟ ژٕ چھُکھ دپان، نہ سا پوٚزُے چھُ، یہِ نے ووٚنُے زانٛہہ مولوی صٲبن، انت منی وانا منک۔ أمِس چھُ شک، یہِ ووٚنُکھ حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدسٕے یوت شانس اندر۔ اتھ کیٛاہ چھِ ونان شرعی اصطلاحس منٛز؟ یہِ گوٚو ییٚمِس سۭتۍ گہرٕ محبت، مودت تہٕ تعلق آسہِ، ییٚلہِ تٔمِس سۭتۍ چھُ اظہار یِوان کرنہٕ، ییٚلہِ زٕ دوس قریب آسن، تھوڑا کٔرۍزیو غور، سُہ کیٛاہ ونان؟ دپان، اسہِ ما حظ ووٚن دوس، أسۍ گٔے دو جسم ایک، دو جسم۔ یِم چھا زٕ جسم وۄنۍ؟ یِم چھا اکوے جان کِنہٕ زٕ جان؟ مگر یہِ چھُ یِمن محبت پانہٕ ؤنۍ۔ یِم چھِ دپان، اسہِ ٲسۍ نہٕ زٕ گٔنٛزراوان۔ یہِ چھُ محبتُک اظہار، یہِ چھُ مودتُک اظہار، یہِ چھُ تعلقاتن ہُنٛد اظہار۔ امہِ سۭتۍ چھنہٕ خلافت گژھان ثٲبت۔ اگر امہِ سۭتۍ خلافت ثٲبت گژھِ، تیٚلہِ چھُ سیدنا جلیبیب، سٲری پٔرِو رضی اللہ تعالیٰ، مسلم شریف کہِ حوالہٕ، أکِس غزوس منٛز ییٚلہِ أمۍ ستھ دشمن وصلِ جہنم واتنٲے، فرموو جلیبیب، "هذا منی وانا منہ، هذا منی وانا منہ۔" جلیبیب گوٚو مےٚ منٛز، بہٕ گوس أمِس منٛز۔ اگر امہِ سۭتۍ خلافت آسہِ ثٲبت گژھان، تیٚلہِ کُس گوٚژھ خلیفہ آسُن؟ جلیبیب۔ "هذا منی وانا منہ۔" جلیبیب گوٚو مےٚ منٛز، بہٕ گوس أمِس منٛز۔ أمۍ کوٚر سٮ۪ٹھاہ خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس سۭتۍ چھُ سٮ۪ٹھاہ محبت کران محمد رسول اللہ۔ یی ووٚنُکھ، "حسین منی وانا منہ۔" حسین گوٚو مےٚ منٛز، بہٕ گوس حسینس منٛز۔ حسین گوٚو میون، بہٕ گوس حسین سُنٛد، رضی اللہ تعالیٰ عنہ۔ امہِ سۭتۍ کیٛاہ فکرِ گژھان؟ حسین تہِ اوس ٹوٹھ، علی المرتضیٰ تہِ اوس ٹوٹھ، جلیبیب تہِ اوس ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر خلیفہ چھُ بلا فصل کُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ حضرت علی یس ٲسۍ نو نکاح۔ کٔژ نکاح؟ پننِس پانس سۭتۍ کٔرۍ زِ غور، ژےٚ آسی نہٕ یہِ تہِ پتہ أمِس چھُ دوٚیِم نکاح، ژےٚ آسی پتہ أمِس چھُ اکوے نکاح، سُہ گوٚو فاطمتس۔ أمِس کٔژ نکاح چھِ؟ نو نکاح۔ بیٚیہِ چھِ 27 بچہِ۔ ژےٚ چھُے دۄنہِ ہُنٛد تعارُف، چھُے نا؟ اکھ گٔے زٕ لڑکہٕ، بیٚیہِ اکھ۔ أمِس کٔژ اولاد ٲسۍ؟ 27 اولاد۔ نکاح کٔژ ٲسِس؟ نکاح ٲسۍ أمِس نو۔ 27 اولادن منٛز ٲسۍ 17 نیٚچی، 10 آسہٕ کورِ۔ 10 آسہٕ۔ اکھ کوٗر ٲس اُمہِ کلثوم، تٔمِس کوٚرُکھ خاندر فاروق اعظمس سۭتۍ رضی اللہ تعالیٰ۔ اکھ نیٚچوٗ اوس محمد بن حنفیہ، سٲری پٔرِو رحمت اللہ۔ یہِ اوس کٔمۍ سٕنٛدِ بطنہِ؟ تٔمِس اوس ناو خولہ۔ کیٛاہ اوسُس ناو؟ خولہ۔ أمۍ سٕنٛدِ بطنہٕ اوس محمد ناوُک یہِ نیٚچوٗ، ییٚمِس مشہوٗر چھُ محمد بن حنفیہ رحمت اللہ۔ دپان، مےٚ پرُژھ اکہِ دۄہ پننِس مٲلِس، مول کُس چھُ؟ حضرت علی المرتضیٰ۔ قلت لأبي أي الناس خير بعد رسول الله صلى الله عليه وسلم؟ اگر نہٕ امہِ پتہٕ تہِ سُنی گژھِ بیدار، بہٕ کیٛاہ کرس؟ اگر نہٕ امہِ پتہٕ تہِ اہل سنت والجماعتس کتھ ترِ فکرِ تہٕ بہٕ کیٛاہ کرس؟ اگر امہِ پتہٕ تہِ ژٕ گژھکھ، اللہ بچٲیِن، پننہِ ٹریکہٕ نِش ڈیویٹ تہٕ بہٕ کیٛاہ کرے؟ دپان، مےٚ پرُژھ پننِس مٲلِس، مول کُس چھُ؟ علی المرتضیٰ رضی اللہ تعالیٰ عنہ، ای الناس خیر بعد رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ وَن تہٕ رسول اللہ صلی اللہ علیہ وسلمن پتہٕ کُس چھُ ساروی کھۄتہٕ افضل انسان، بہتر انسان؟ قال ابو بکر۔ یہِ کُس چھُس ونان؟ علی المرتضیٰ۔ رسول اللہ صلی اللہ علیہ وسلمن پتہٕ چھُ ساروی کھۄتہٕ افضل ابا بکر صدیق رضی اللہ تعالیٰ۔ قلت ثم من؟ فرماوان، امہِ پتہٕ کوٚر مےٚ دوٚیِم سوال، ابا بکر صدیقس پتہٕ کُس حض افضل رضی اللہ تعالیٰ عنہ؟ ثم عمر، فرمووُکھ، امہِ پتہٕ گوٚو فاروق اعظم رضی اللہ تعالیٰ۔ یہِ ترتیب کٔمۍ دِژمٕژ؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ وخشیت ان یقول عثمان۔ بہٕ کھوٗژُس وۄنۍ، مےٚ دوٚپ، اگر بہٕ ترٛیٚیِم وَنہٕ، یِم وَنن ضروٗر حضرت عثمان رضی اللہ تعالیٰ عنہ۔ قلت ثم انت، مےٚ دوٚپ، تیٚلہِ ؤنۍ تو پانس متعلق تُہُنٛد کٔژِم نمبر؟ قال ثم انت، مےٚ ووٚن، مےٚ ؤنۍ تو تیٚلہِ کٔژِم تُہُنٛد نمبر؟ یِم چھِم واپس ونان، ابا جان، ما انا الا رجل من المسلمین۔ بہٕ گوس مسلمانو منٛز اکھ مسلمان۔ یہِ چھُ تواضع، یہِ چھِ انکسٲری، یہِ چھِ عاجزی۔ نتہٕ چھُ سون ایمان عثمان ذی النورینس پتہٕ کُس چھُ؟ علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ نیٚچی پرٛژھُس، پنُن وَن کٔژِم نمبر چھُے؟ دوٚپنس، ما انا الا رجل من المسلمین۔ بہٕ گوس مسلمانو منٛز اکھ مسلمان، مگر سون چھُ ایمان اہل سنہ والجماعت والٮ۪ن ہُنٛد۔ حضرت علی سٕنٛدِس مقامس ہیٚکن نہٕ یِمو ترٛیٚیو علاوٕ بیٚیہِ کانٛہہ صحابی وٲتِتھ۔ یہِ چھُ افضل یِمو ترٛیٚیو پتہٕ قرار دیُتمُت برابر کتاب سنت کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، سہل بن سعد چھُ پننہِ مجلس منٛز رضی اللہ تعالیٰ، امام بخاریَن کتاب الادبس منٛز اوٚنمُت۔ شخصا آو، دوٚپنس، امیر مدینہ یدعو علیاً عند المنبر۔ یُس امیر چھُ مدینہ شریفُک، سُہ چھُ ژاران لیٚکہٕ نعوذ باللہ ممبرس پٮ۪ٹھ بُرٕ بلہٕ ونان حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس۔ فرمونس، ہتا ووٚنُن کیٛاہ؟ ممبرس پٮ۪ٹھ وَنان تٔمۍ بُرٕ بلہٕ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس۔ دوٚپنس، اہن حض، سُہ کٔر تٔمۍ سٕنٛدِس شانس منٛز گُستٲخی۔ دوٚپنس، ووٚنُن کیٛاہ؟ فیقول ماذا؟ مےٚ نِش شکایت کرن والہِ أمۍ امیر مدینن، مروان اوس تٔمِس ناو، أمۍ کیٛاہ ووٚن؟ دوٚپنس، تٔمۍ ووٚن، قال یقول لہ ابو تراب۔ سُہ چھُ حضرت علیس ونان، یہِ گوٚو ابو تراب۔ کیٛاہ گوٚو؟ ابو تراب۔ أمۍ کٔر أمۍ سٕنٛدِس شانس منٛز۔ فضحک سہل بن سعد، أمۍ ترٛووُس اسنہ۔ دوٚپنس، کوٗتاہ نادان چھُکھ، کوٗتاہ کمزور چھُکھ۔ قال واللہ ما سماه الا النبی صلی اللہ علیہ وسلم وما كان له اسم احب الیہ منه۔ ہتا ابو تراب نا گٔے تٔمۍ سٕنٛدِس شانس منٛز گُستٲخی۔ یہِ ہا دیُت أمِس ٹوٹھ ناو پانہٕ پننہِ زُبٲنۍ مبارک، محمد رسول اللہ صلی اللہ علیہ۔ کتھ چھو فکرِ تران؟ تھوڑا ٲسۍزیو غور تہِ کران۔ عیٖسٲے چھِ ونان، یِم چھِ کران سٲنِس پیغمبرس سۭتۍ گُستٲخی، یِم چھِنہٕ تٔمِس ابن اللہ ونان۔ یہوٗدۍ ونان، یِم چھِ کران سٲنِس پیغمبرس سۭتۍ گُستٲخی، یِم چھِنہٕ تٔمِس ابن اللہ ونان۔ از چھِ واریاہ بٲے ونان، یِم چھِنہٕ حضرت علیس دِوان پنُن مقام، کیازِ تِمو چھُ سُہ بندگی پٮ۪ٹھ تُلمُت، کوٚت واتنومُت؟ الوہیت کِس درجس۔ ییٚلہِ اہل سنت والجماعت تہِ تٔمِس الوہیت کِس درجس پٮ۪ٹھ بیہناین، یِم چھِ خۄش گژھان، دپان، یِمے اوت چھِ مانان حضرت علی رضی اللہ تعالیٰ عنہس۔ مگر أسۍ گٔے نہٕ شانس منٛز نہ افراط کرن وٲلۍ، نہ تفریط کرن وٲلۍ، نہ گٔے أسۍ کُنہِ قٕسمٕچ کانٛہہ کمزوری ہٕنٛدۍ الفاظ پیش کرن وٲلۍ۔ أسۍ دِمو سُے مقام تہٕ وقار، یُس مقام تہٕ وقار دیُت کتاب سنتن ابا بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہس، عثمان ذی النورین رضی اللہ تعالیٰ عنہس، علی المرتضیٰ رضی اللہ تعالیٰ عنہس۔ أمۍ ییٚلہِ یہِ بوٗز، دوٚپنس، مےٚ وَن تہٕ اتھ پٔتۍ کِنۍ کۄس تاریخ چھِ؟ أمِس چھُ وننہٕ آمُت ابو تراب۔ دوٚپنس، ولہٕ بہٕ ونے وۄنۍ ژےٚ سورُے ہسٹاریکل بیک، أمِس کیازِ چھُ پسند پانس ونُن ابو تراب۔ اگر رۄبن أسۍ تہِ زندٕ تھٲے، برونٛہہ کُن پکناوو، أمۍ سٕنٛز یہِ سیرت روزِ جٲری انشاءاللہ العزیز۔ تہٕ نٔیِس جمعہس پٮ۪ٹھ ونو أمِس کیازِ اوس پسند پننہِ خٲطرٕ ابو تراب رضی اللہ تعالیٰ عنہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔